از چھُ ویسے روزدارن عید مبارک، جملہ عامن خاص گارن عید مبارک۔ دیُت فتوا سردارن، لوٚت سمبو عیدگاہ۔ پٔرۍ تکبیر ہوشیارن، عید مبارک۔ سُلے تن ناو، سُلے تن نٲو آبشارن، پھۄلہِ جگرُک باغ، بلہِ دل از بیمارن، عید مبارک۔ روٚف کروے سبزارن، تھوٚد نبی تاجدار۔ توٚت چھُ واتُن ژوٚن یارن، عید مبارک۔ برٛمہِ دیُتنم سمسارن، ایٖرٕ ترٛٲونم ناو، ہم مےٚ روٚٹنم غمخارن، عید مبارک۔ یِم چھِ ہوشیار ژۄن پہارن۔ تَلہ ؤنِو۔ تِم چھِ وٲصِلِ کار۔ ڈول یکسان دٔگۍ نیارن، عید مبارک۔ منصورن بیچارن ان پوٚرُن بازار، جلوٕ ہوونس دوست دارن، عید مبارک۔ لالہٕ آرگٲمۍ عشقہٕ نارن، لالہٕ آرگٲمۍ عشقہٕ نارن ترٛوو زٲلِتھ یکبار۔ لالہٕ آرگٲمۍ عشقہٕ نارن ترٛوو زٲلِتھ یکبار۔ زالہٕ وول کالہٕ شاہمارن، عید مبارک۔ از چھُ ویسے روزدارن عید مبارک، جملہ عامن خاص گارن عید مبارک۔ تۄہہِ سارنٕے چھُ یتھ شوٗبوٕنِس تہٕ لوٗبوٕنِس نمایندگان اجتماعس منٛز تشریف فرما تمام بزرگن، تمام نوجوانن، تمام سانٮ۪ن محترم باین یِم حٲضِر چھِ، مےٚ عاجز سٕنٛدِ طرفہٕ یتھ سٲرسٕے بستی، یتھ سٲرسٕے اجتماعس عید مبارک۔ اللہ رب العزت بنٲیِن یہِ عید سانہِ خٲطرٕ باعث عفو، مغفرت و رحم اور باعث ہدایت، باعث استقامت علی الدین۔ عالمِ اسلامس منٛز چھُنہٕ امن کینٛہہ، مسلمان چھُ ژۄپور پریشان۔ اللہ رب العزت کٔرِن تمام کائنات کٮ۪ن مسلمانن امن عطا، بالخصوص کٔرِن کٲشرٮ۪ن مسلمانن حفاظت۔ اور کٲشرٮ۪ن مسلمانن منٛز تہِ کٔرِن بالخصوص جوانن حفاظت۔ اسہِ سارنٕے دِیِن، بالخصوص اسہِ جوانن دِیِن دیٖنُک سمجھ، دیٖنُک فہم۔ مختصر وقت چھُ، مختصر وقتس منٛز یُس مےٚ آیہ مبارکہ خطبہٕ پتہٕ تلاوت کوٚر، سورہ حامیم السجدہُک آیہ مبارکہ، بلکہ زٕ آیے مبارکہ، یِمنٕے دۄن آیے مبارکہن تحت چھُس بہٕ یژھان پننٮ۪ن باین، پننٮ۪ن بزرگن، پننٮ۪ن دوستن، پننٮ۪ن یارن، پننٮ۪ن جگرن یژھان یِمنٕے آیے مبارکہن تحت اکھ پیغام واتناوُن۔ بوزوا سٲری انشاءاللہ؟ اللہ رب العزت فرماوان، بسم اللہ الرحمن الرحیم۔ إن الذين قالوا، بے شک تِم لُکھ یِمو ووٚن، ربنا اللہ، سون پروردگار چھُ اللہ۔ بے شک تِم لُکھ یِمو ووٚن، سون پروردگار چھُ اللہ، یعنی یِمو ایمان اوٚن، یِمو پنُن معبود، پنُن مسجود، پنُن مالک، پنُن رب، پنُن خالق مون ذاتِ پاکِ حضرت۔ تِمو ووٚن، سون پروردگار چھُ اللہ۔ ثم استقاموا، پتہٕ کٔرٕکھ اتھ پٮ۪ٹھ استقامت اختیار، یعنی رب ماننس یِم تقاضہٕ چھِ، زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس منٛز رب سٕنٛز اطاعت، زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس منٛز رب سٕنٛدٮ۪ن احکامن ہٕنٛز تعمیل، زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس منٛز رب العزت تھاوُن یاد، زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس منٛز تِمنٕے حدوٗدن اندر روزُن، یِم حدوٗد شریعتن مقرر کرِ۔ یہِ چھُ رب ماننس تقاضہٕ۔ اللہ پاک فرماوان، إن الذين قالوا ربنا الله، بے شک یِمو لُکو ایمان اوٚن، اقرار کوٚر، تصدیق کٔر کہ اللہ پاک چھُ سون پروردگار، ثم استقاموا، پتہٕ کٔرٕکھ اتھ رب ماننس پٮ۪ٹھ استقامت اختیار، یعنی زبٲنۍ سۭتۍ مونکھٕے یوت نہٕ کینٛہہ، یِم تہِ رب العزت سٕنٛدۍ احکام چھِ، تِم تمام احکام أنِکھ بجا۔ یۄس رب العزت سٕنٛز اطاعت چھِ، سۄ رب العزت سٕنٛز اطاعت کٔرٕکھ زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس منٛز۔ تۄہہِ چھا توجہ؟ گوٚو دوستو، اگر أسۍ وٕچھو، اَسہِ مُسلمانن منٛز چھِ ترٛےٚ طبقہٕ۔ کٔژ؟ اکھ طبقہٕ چھُ سُہ، یِمو زبٲنۍ سۭتۍ کلمہٕ پوٚر، دِلہٕ سۭتۍ تصدیق کٔر، یعنی دین اسلام مونُکھ حق، پوٚز، صحیح دین۔ اللہ رب العزت سٕنٛز وحدانیت مٲنِکھ، آقا علیہ الصلوۃ والسلام ہٕنٛز رسالت مٲنِکھ، مسلمان گرن منٛز آے۔ تۄہہِ چھا توجہ؟ لیکن نہ چھِ تِم بڑیو گۄناہو نِش بچان، نہ چھِ تِم لۄکٹیو گۄناہو نِش بچان، نہ چھِ تِمن یہِ فکر کہِ اسہِ چھُ مرُن، نہ چھِ تِمن یہِ فکر کہِ قبر چھِ، نہ چھِ تِمن یہِ فکر کہِ قیامتُک ہولنٲکی ہُنٛد دۄہ چھُ، نہ چھُ تِمن یہِ فِکر کہِ پُلِ صراطس چھُ ترُن، نہ چھُ تِمن یہِ فِکر کہِ اللہ پاکس برونٛٹھ کنہِ چھُ کھڑا گژھُن، نہ چھُ تِمن یہِ فِکر کہِ خٲرس تہٕ شرس چھُ حساب دیُن، نہ چھُ تِمن یہِ فِکر کہِ رب العزت چھُ قہار، نہ چھُ تِمن یہِ فِکر کہِ اسہِ ما چھُ اللہ پاکس سۭتۍ کانٛہہ وعدٕ کوٚرمُت، کانٛہہ عہد کوٚرمُت، نہ چھُ تِمن یہِ فِکر کہِ اسہِ ما چھِ کانٛہہ ذمہ دٲری، نہ چھُ تِمن یہِ فِکر کہِ اسہِ ما چھُ سرِ تسلیم خم کوٚرمُت۔ تہٕ دوستو، یہِ طبقہٕ چھُ سٲنِس معاشرس منٛز موجود، یِمن نہٕ دیٖنٕکۍ احکام چھِ خبر، یِمن نہٕ دیٖنٕکۍ فرٲیض چھِ خبر، یِمن نہٕ دیٖنٕکۍ واجبات چھِ خبر۔ یہِ چھُ اکھ طبقہٕ سانٮ۪ن جوانن منٛز، سانٮ۪ن باین منٛز۔ وہ میرے بھائی کالج میں پڑھنے والے بھی ہیں، تِم چھِ مُلٲزِم تہِ، تِم چھِ زمیٖندار تہِ، تِم چھِ تجارت پیش تہِ، تِم چھِ آفیسر تہِ، تِم چھِ ان پڑھ تہِ۔ یِم اتھ طبقس منٛز چھِ، یِم امہِ موٗجوٗب چھِ مُسلمان کہِ تِم چھِ مُسلمان گرن منٛز زٲمٕتۍ بس۔ اور اتھ طبقس متعلق چھُ علماء فرماوان، یِمن چھُ خطرٕ کہِ نعوذ باللہ من ذالک، یِم ما مرن بے ایمان، یِم ما مرن کفرس پٮ۪ٹھ، کیازِ یِم چھِ دیٖن نِش گٔمٕتۍ بے خبر۔ انہیں خبر نہیں حلال کس کو کہتے ہیں، حرام کس کو کہتے ہیں۔ انہیں خبر نہیں حق کیا ہے، باطل کیا ہے۔ انہیں خبر نہیں ہے صحیح کیا ہے، غلط کیا ہے۔ تو دوستو، اتھ طبقس متعلق چھُ علماء فرماوان، یِمن چھُ بے ایمان مرنُک خطرٕ، کفرس پٮ۪ٹھ مرنُک خطرٕ۔ اللہ رب العزت دِیِن اسہِ تمام مسلمانن پناہ۔ دوٚیِم طبقہٕ چھُ اسہِ منٛز، یُس اعلیٰ طبقہٕ چھُ، یہِ گوٚو ادنیٰ طبقہٕ۔ یُس اعلیٰ طبقہٕ چھُ، اعلیٰ طبقہٕ چھُ، تِم چھِ زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس منٛز دیٖن اسلام کٮ۪ن احکامن ہٕنٛز تعمیٖل کران۔ تِم کرن نکاح، وہ پہلے دیکھتے ہیں دیٖن کیٛاہ چھُ اسہِ ونان۔ تِم کرن رشتہٕ قٲیِم، وہ پہلے دیکھتے ہیں دیٖن کیٛاہ چھُ اسہِ ونان۔ تِم کھٮ۪ن، تِم کرن پننہِ روزگارُک بندوبست کرنٕچ کوٗشش، تدبیٖر کرن، اسباب کرن اختیار۔ تِم سونٛچن گۄڈٕنیتھ دیٖن کیٛاہ چھُ اسہِ ونان۔ یعنی یُس تہِ تِم قدم تُلن، اکھ مثال دِمہٕ بہٕ تۄہہِ، تۄہہِ چھا توجہ؟ امام غزالی لیکھان رحمہ اللہ، أکۍ صوٗفی بُزرگن فرمو، خاندارنہِ فرمونس، کنگو ان، کنگو۔ کیٛاہ؟ أمِس صوٗفی بُزرگہٕ سٕنٛز خاندارِنۍ درٛاے کنگو اننہِ، واپس آیہِ۔ دوٚپُن پننِس خاندارس، یُس یہِ صوٗفی بُزرگ چھُ، دوٚپنس، شیٖشہٕ تہِ ما اَنے؟ کیٛاہ؟ یہِ صوٗفی بُزرگ رُکیو۔ کتھ سمجھزیو۔ اگر یہِ اکھ کتھ آسہِ سمجھ، کٲفی چھُ۔ یہِ رُکیو۔ کینٛہہ ٹایم گوٚو، ٹایم گٔژھِتھ دوٚپنس، ان شیٖشہٕ تہِ۔ ییٚلہِ أمِس خاندارنہِ اوٚن کنگو تہِ تہٕ شیٖشہٕ تہِ، اَمہِ پتہٕ کوٚرنس سوال۔ دوٚپنس، میانہِ سِر بوجہِ، میانہِ سرتاجہِ، مےٚ چھُ اکھ سوال، مےٚ دِتم جواب۔ وَن سا کیٛاہ؟ تۄہہِ ووٚنوٕ مےٚ کنگو اَن، بہٕ درٛایَس کنگو اَننہِ۔ مےٚ پیوٚو یاد اَتہِ، تُہۍ کٔرِو کنگو، خبر شیٖشہٕ تہِ ما وٕچھِو۔ مےٚ دوٚپمو، شیٖشہٕ تہِ ما اَنہو؟ تۄہہِ ووٚنوٕ نہٕ کِہیٖنۍ، تُہۍ رُکییوٕ۔ کینٛژس ٹایمس کٔروٕ تۄہہِ خاموشی، پتہٕ ووٚنوٕ اَن شیٖشہٕ تہِ۔ تُہۍ کیٛازِ رُکییوٕ؟ تۄہہِ کیٛازِ ووٚنوٕ نہٕ سۭتی اَن شیٖشہٕ تہِ؟ فرمونس، کنگو کیٛازِ کرہا بہٕ؟ تتھ ٲس مےٚ رۄبہٕ سٕنٛدِ رضا خٲطرٕ اکھ صحیح نیت کٔرمٕژ۔ بہٕ کیٛازِ کرہا کنگو؟ تتھ منٛز کیٛاہ رٕژ نیت ٲس مےٚ، سۄ ٲس مےٚ کٔرمٕژ۔ یعنی کنگو تہِ اوس أمۍ نیت سۭتۍ بنوومُت عبادت۔ دیٖن، دیٖن۔ نیت سۭتۍ۔ کمہِ سۭتۍ؟ تہٕ دوستو، نیت سۭتۍ چھُ دُنیا بنان دیٖن، اور نیت سۭتۍ چھُ دیٖن بنان دُنیا۔ مثال دِمہٕ بہٕ ییٚتھی، اگر مےٚ نیت آسہِ، یِم جوان گٔژھۍ مےٚ عزت کرٕنۍ، یِمن گوٚژھ پسند یُن میون واز، تمہِ پتہٕ گوٚژھ مےٚ عزت میلُن یِمن منٛز، مےٚ گٔژھ شہرت میلٕنۍ۔ گوٚو، مےٚ بنوو دیٖن دُنیا نیتہٕ سۭتۍ۔ کمہِ سۭتۍ؟ یِتھے پٲٹھۍ اگر کانٛہہ مزدوٗرۍ کرنہِ درٛاو کہِ بٲری تعالیٰ، بہٕ دِمہٕ عیالس حلال رزق، بظٲہِر چھُ یہِ دُنیا کماوان، مگر أمۍ بنوو دُنیا دیٖن۔ کیازِ أمۍ سُنٛد یہِ رزق کماوُن چھُ عبادت۔ أمۍ بُزرگن فرمونس، مےٚ ٲس نیت کٔرمٕژ کنگوٗ کیازِ والہٕ؟ یہِ ٲسٕم نہٕ نیت کٔرمٕژ شیٖشہٕ کیازِ وٕچھِ۔ تٔمے رُکیووُس، گۄڈٕ کٔرٕم نیت شیٖشہٕ کیازِ وٕچھِ۔ ییٖتِس کالس خاموش روٗدُس، ییٖتِس کالس اوسُس نیت ژھانڈان، شیٖشہٕ وٕچھنس کیٛاہ نیت کرٕ۔ سبحان اللہ، سبحان اللہ۔ أسۍ چھِنہ پران لا معبود الا اللہ، لا معبود۔ مےٚ کٔرِو عرض، اللہ ٲسۍ تو پران۔ اللہ۔ لا معبود، لا مقصود۔ یہِ کیٛاہ گوٚو لا مقصود الا اللہ؟ ییٚمِس یہِ توحیدُک مقام حٲصِل چھُ گژھان، وہ کپڑے پہننے سے پہلے، کپڑے پہننے کا مقصود خدا کو دیکھتا ہے، کھانے سے پہلے کھانے کا مقصود خدا کو دیکھتا ہے، پینے سے پہلے پینے کا مقصود خدا کو دیکھتا ہے، سونے سے پہلے سونے کا مقصود خدا کو دیکھتا ہے۔ اس کا صرف مسجد میں بیٹھنا ہی خدا کے لیے نہیں ہوتا ہے، بلکہ جب وہ رات کی تاریکی میں، تنہائی میں اپنی زوجہ کے پاس حقوق ادا کرنے کے لیے جاتا ہے تو اس کا جنسی حقوق ادا کرنا، جنسی خواہشات پوری کرنا بھی اس کا مقصود خدا ہوتا ہے۔ تٔمِس چھُ تتھ منٛز تہِ آسان مقصود رضائے اللہ۔ کیٛاہ؟ تُہۍ چھا توجہ؟ یُس یہِ اعلیٰ طبقہٕ چھُنہ مُسلمانن منٛز، اعلیٰ طبقہٕ، اعلیٰ طبقہٕ، یِم یۄس تہِ کانٛہہ عمل چھِ کران، سۄ چھَنہٕ آسان خۄداے سٕنٛزِ مرضی نٮ۪بر، سۄ چھَنہٕ آسان تٔمۍ سٕنٛدِ رضا نٮ۪بر۔ یہِ گوٚو اعلیٰ طبقہٕ۔ ہُہ گوٚو ادنیٰ طبقہٕ، یِمن کُفرس پٮ۪ٹھ مرنُک خطرٕ چھُ۔ تہٕ اکثریت یۄس سٲنِس معاشرس منٛز چھِ طبقٕچ، سُہ گوٚو متوسط طبقہٕ۔ تتھ منٛز چھِ اکثر أسۍ یِوان۔ تہِ کیٛاہ گوٚو؟ أتھی نماز، أتھی ژوٗر، أتھی روزٕ، أتھی رشوت۔ جواب دِیِو۔ یہِ چھُ اکثریتس پٮ۪ٹھ مشتمل یہِ طبقہٕ سٲنِس معاشرس منٛز، پوٚز تہِ اپُز تہِ۔ صدقہٕ تہِ، دھوکہٕ تہِ، تراویح تہِ، سوٗد تہِ۔ بہٕ ما اپُز وَنان؟ تۄہہِ چھا سمجھ یِوان؟ مےٚ کیٛازِ کوٚر آز یہِ موضوع منتخب؟ چونکہ عید الفطر چھِ، ماہ رمضان المبارکس کوٚر اَسہِ رۄخصت۔ مےٚ چھُ مقصود تُہۍ آز سمجھاوٕنۍ، یُتھ نہٕ وۄنۍ فجر ترٛاوکھ۔ مےٚ چھُ مقصود یی سمجھاوُن۔ رمضان درٛاو، یُتھ نہٕ عشاء ترٛاوکھ۔ رمضان درٛاو، یُتھ نہٕ رشوت رٹکھ۔ رمضان درٛاو، یُتھ نہٕ بے حیٲیی، بدکٲری ہٕنٛدِس گۄناہس منٛز، فحاشی ہٕنٛدِس گۄناہس منٛز مبتلا گژھکھ۔ رمضان درٛاو، ژٕ اوسُکھ کٲنٛسہِ غریٖبس یتھ رمضانس منٛز مدد کران، دُہٕنۍ کھٲیی منٛز تہِ کٔرۍزِ۔ رمضان درٛاو، ژٕ اوسُکھ رمضانس منٛز صبر کران واریاہن چیٖزن منٛز، دُہٕنۍ کھٲیی منٛز تہِ کر صبر۔ رمضان درٛاو، ژٕ اوسُکھ رمضانس منٛز نماز پران، دُہٕنۍ کھٲیی منٛز تہِ پر نماز۔ رمضان درٛاو، ژٕ اوسُکھ رمضانس منٛز پسند کران قرآن و سنتُک تبلیغ بوزُن، فیس بُک وٕچھاکھ تہٕ ژٕ اوسُکھ پسند کران کٲنٛسہِ مولوی صٲبُن ویڈیو وٕچھُن، ٹی وی وٕچھاکھ تہٕ ژٕ اوسُکھ پسند کران کٲنٛسہِ مولوی صٲبُن بیان بوزُن، دُہٕنۍ کھٲیی منٛز تہِ کر پسند۔ رمضان درٛاو، ژٕ اوسُکھ نہٕ گُلمرگہِ، پہلگام، اچھابل، بے حیٲیی، بے شرمی، گۄنہس تہٕ فحاشی تہٕ عریٲنی منٛز مبتلا گژھان کینٛہہ، دُہٕنۍ کھٲیی منٛز تہِ مہ گژھ مبتلا۔ یِہوٚے گوٚو ربنا اللہ ثم استقاموا، یِمو اقرار کوٚر۔